نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في القرآن المجيد: أعوذ بالله من الشيطان الرجيم. وما جعلنا لبشر من قبلك الخلد أفإن مت فهم الخالدون. كل نفس ذائقة الموت. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم إني أسألك علما نافعا وعملا متقبلا ورزقا واسعا وشفاء من كل داء. يا شافي الأمراض اشف أمراضنا. اللهم أعز الإسلام والمسلمين وأذل الكفر والكافرين. اللهم انصر المسلمين في كل مكان. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. دنیا زانتن ناپائیداری، اد مالِ فریو۔ دنیا زانتن ناپائیداری، اد مالِ فریو۔ از یا پگاہ روٚس چون نیری، اد مالِ فریو۔ ماجہِ ییٚلہِ زاوُکھ، نٮ۪تھ نوٚن آوُکھ منٛزٕ سمسارس۔ ماجہِ ییٚلہِ زاوُکھ، نٮ۪تھ نوٚن آوُکھ منٛزٕ سمسارس۔ ماجہِ ہُنٛد دردِل وٕچھنہِ آیہِ سٲری، اد مالِ فریو۔ از یا پگاہ روٚس چون نیری، اد مالِ فریو۔ جامہٕ نٲلۍ کڑی نَے، پچہِ پٮ۪ٹھ سایہِ نَے، نادا سٲری لایہِ نَے۔ جامہٕ نٲلۍ کڑی نَے، پچہِ پٮ۪ٹھ ساوِ نَے، نادا سٲری لایہِ نَے۔ نارِ سۭتۍ آبا ترٛاونَے سٲری، اد مالِ فریو۔ دنیا زانتن ناپائیداری، اد مالِ فریو۔ ادریس پانس کفناول نَے، منٛز توبوٗدس ساوِ نَے۔ ادریس پانس کفناول نَے، منٛز توبوٗدس ساوِ نَے۔ ترٛاونَے ہو اند مٲدانس، ژےٚ غٲر زانس تتہِ چھے کٲم۔ میانہِ رۄب جنتس دیٖزِ انوٲری، اد مالِ فریو۔ از یا پگاہ روٚس چون نیری، اد مالِ فریو۔ تمام قسمٕکۍ حمد و ثنا بزرگی تہٕ برتری ربِ کائناتس حق۔ درود و سلام ٲسِن ییٚمہِ مجلس ہٕنٛدِ طرفہٕ سید الاولین والآخرین، امام اعظم، امام کائنات، امام الانبیاء، سید الاولین والآخرین محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ حمد و ثنا تہٕ درود و سلام پتہٕ یتھ کائناتس اندر، یتھ روئے زمینس اندر اللہ تعالیٰ ہس نزدیک چھُ ساروی کھۄتہٕ زیادٕ مکرم تہٕ محبوب ذات، محترم ہستی، کائناتس اندر سید الاولین والآخرین محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ یِژھ ہستی نہ وٕچھ کائناتن، نہ وٕچھ کائنات۔ یِہنٛدۍ فضائل، یِہنٛدۍ مناقب، یِہنٛدۍ امتیازات، یِہنٛدۍ خصوصیات، یِم ہٮ۪کہوکھ نہٕ شُمارس اندر أنِتھ۔ یِمن صفاتن ہُنٛد متصف اوس محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ اور نبی علیہ الصلوۃ والسلامن ہُنٛد یہِ اعزاز، یِم ٲسۍ کائناتس اندر ساروی کھۄتہٕ زیادٕ معزز، مکرم اور محبوب ہستی در دربار حضرت اللہ جل شانہ جل ذکرہ۔ اور یِہنٛز سیرت مبارک پرٕنۍ، یِہنٛز سیرت مبارک ہیٚچھِنۍ، یِہنٛز سیرت مبارک ہیٚچھناوٕنۍ اور یِہنٛز سیرت مبارک قلم بند کرٕنۍ، یہِ چھُ اکھ شرف یُس اللہ تعالیٰ ہن واریاہن علماء کرامن عطا کوٚر۔ اور اتھ سیرت مبارکس اندر چھُ نبی علیہ الصلوۃ والسلامن ہٕنٛز وفات، یُس از ماہ ربیع الاول، یتھ ماہ ربیع الاولس متعلق پٔتمِس خطبہ جمعہس اندر کینٛہہ الفاظ مےٚ کٔرۍ بیان۔ یِم مقاصد ہٮ۪تھ آو کائناتس محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ برعکس چھِ واریاہ سٲنۍ مسلمان بٲے یِم یتھ ماہ ربیع الاولس اندر چھِ جشن وغیرہ مناوان۔ نبی علیہ الصلوۃ والسلامن ہُنٛد وفات کر سپدے، تتھ متعلق کیٛاہ چھُ تاریخ رقم طراز؟ اکھ حدیث مبارک چھُ آمُت سنن ترمذیس اندر، نبی علیہ الصلوۃ والسلام سٕنٛدِس ولادت باسعادتس متعلق۔ بیان کرن حضرت قیس رضی اللہ تعالیٰ عنہ، فرماوان، ولدت انا ورسول اللہ صلی اللہ علیہ وسلم عام الفیل۔ دپان، بہٕ تہٕ نبی علیہ الصلوۃ والسلام چھِ زامٕتۍ کائناتس اندر عام الفیلس اندر۔ اور أتھۍ روایتس اندر چھُ حضرت عثمان رضی اللہ تعالیٰ عنہ، حضرت قباس بن اشیم رضی اللہ تعالیٰ عنہ اوس ونان، انت اکبر ام رسول اللہ صلی اللہ علیہ وسلم؟ ژٕ چھُکھا بوٚڑ کِنہٕ بوٚڑ چھُے محمد رسول اللہ صلی اللہ علیہ وسلم؟ الفاظن کٔرۍزیو غور۔ یہِ کرن بیان حضرت عثمان رضی اللہ تعالیٰ عنہ اوس کمال ادب، احترام وٕچھِو کیٛاہ اوس۔ فرماوان چھُس، رسول اللہ صلی اللہ علیہ وسلم اکبر منی، میانہِ کھۄتہٕ تھوٚد تہٕ بوٚڑ چھُ کائناتس اندر محمد رسول اللہ صلی اللہ علیہ وسلم، مگر وانا اقدم منہ فی المیلاد۔ فرماوان چھُس، حالانکہ بہٕ زاس گۄڈٕ کائناتس اندر۔ معنی کیٛاہ حض گوٚو؟ ادب حض، احترام حض۔ رسول اللہ صلی اللہ علیہ وسلم چھِ میانہِ کھۄتہٕ بٔڑۍ، مگر زٮ۪نہٕ کِس معاملس اندر چھُس بہٕ گۄڈٕ زامُت، ادٕ آو کائناتس محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور حضرت عیسیٰ علیہ الصلوۃ والسلام ییٚلہِ آسمانن کُن تُل ربِ کائناتن، ییٚلہِ عیسیٰ علیہ الصلوۃ والسلام آسمانن کُن نِنہٕ آو، امہِ پتہٕ اوس آسمانس تہٕ زمینس درمیان رشتہٕ گوٚمُت منقطع۔ تاریخ نگار چھِ لیکھان، قریباً اوس، کم و بیش اوس 600 ؤری گُزریمٕتۍ، ییٚمہِ ساتہٕ عیسیٰ علیہ الصلوۃ والسلام آسمانن کُن تُلنہٕ آے۔ امہِ پتہٕ گُزرے 600 ؤری۔ آسمانس تہٕ زمینس درمیان اوس نہٕ کٕہٕنۍ تعلق وحی ہُنٛد، امہِ لحاظ اوس نہٕ کٕہٕنۍ رشتہٕ۔ اور سورُے دنیا بالعموم اور قوم یا ملک عرب اوس بالخصوص یِمن مذہبی، اخلٲقی، معاشرتی، سیٲسی انحطاطٕکۍ شکار۔ اور سورُے عالمِ انسانیت اوس انہِ گٹٮ۪ن اندر گیراو۔ سورُے عالمِ انسانیت اوس انہِ گٹٮ۪ن اندر۔ انسان سُنٛد ضمیر اوس موٗدمُت، انسان سُنٛد ضمیر اوس ختم گوٚمُت۔ انہِ گٹے یوت ٲس، تاریکی یوت ٲس، اور بنی آدم اوس یِمو انہِ گٹیو وولمُت۔ أتھۍ معاملس اندر، أتھۍ اثناہس اندر گوٚو خالق کائنات، مالک ارض و سما، حضرت اللہ جل شانہ جل ذکرہ، ییٚمۍ مخلوق انسانیتس پٮ۪ٹھ ترس کھیوٚو۔ امہِ پتہٕ رحمت الہی چھِ برجوش یِوان۔ رب العالمین سٕنٛز رحمت چھِ یِوان انسانیت کہِ رہبری تہٕ رہنمائی خٲطرٕ آو اولاد آدم، اولاد ابراہیم اندر اور نسل اسماعیل علیہم الصلوۃ والسلام اندر مبعوث یِوان کرنہٕ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ اور امہِ پتہٕ چھِ مکمل رہبری کران پننِس امتس محمد رسول اللہ صلی اللہ علیہ وسلم۔ وننُک مدعا تہٕ مقصد چھُ مےٚ یِہوٚے اوس سُہ رٮ۪تھ یتھ متعلق واریاہ دلائل چھِ قرآن مجیدس اندر، احادیث مبارکن اندر۔ یتھ رٮ۪تس اندر کوٚر انتقال محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یِہوٚے چھُ میون موضوع تہِ۔ نبی علیہ الصلوۃ والسلامن ہُنٛد انتقال یا وفات مصطفیٰ صلی اللہ علیہ وسلم۔ یہِ کیازِ آو چُننہٕ یہِ موضوع؟ امِچ اہمیت چھِ واریاہ تاریخس اندر، امِچ ضرورت چھِ واریاہ معاشرس اندر۔ حالانکہ یہِ چھُ سُہ موضوع یُس موضوع پرنہٕ سۭتۍ، پرناونہٕ سۭتۍ، ہیٚچھنہٕ سۭتۍ أکِس انسان سُنٛد اوٚش چھُنہٕ رُکان، أمۍ سٕنٛز چشمہٕ چھِ اشک بار گژھان، دِلہِ جگر چھُ ودان۔ ییٚلہِ حالات چھِ پران، کٕم حالات ٲسۍ نبی کائنات صلی اللہ علیہ وسلم سٕنٛدِس جسمِ اطہرس، اور امِچ اہمیت تہٕ ضرورت کۭژاہ چھِ۔ امہِ موضوع سۭتۍ چھُ واریاہن لُکن ہٕنٛدِس عقیدس اصلاح گژھان۔ واریاہ لوٗکھ یِمن نہٕ یہِ عقیدٕ چھُ کینٛہہ، ییٚلہِ یہِ موضوع أسۍ پرو، یہِ موضوع ہیٚچھو، یِم آیات پرو، یِم حدیث پرو، امہِ سۭتۍ چھُ واریاہن لُکن عقیدس اصلاح گژھان۔ اور دوٚیِم چیٖز، یُس تہِ بشر، ییٚمِس تہِ ربِ کائناتن زُو دیُت، أسۍ چھِ اشرف المخلوقات انسان، أسۍ چھِ سونٛچان پننہِ جایہِ، کائناتُک سردار اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن تہِ پیوٚو یہِ عارضی دُنیا ترٛاوُن۔ چٲنۍ تہٕ میٲنۍ چھنہٕ کتھٕے۔ اسہِ تہِ چھُ اتھ موتس سۭتۍ ملاقات، اسہِ چھُ امہِ سۭتۍ پنُن موت یاد پٮ۪وان۔ اور احباب و اقاربن ہٕنٛدِس موتس پٮ۪ٹھ چھُ انسانس تسکین میلان۔ یہِ گُزریو، مول اوسا، موج ٲسا، رشتہٕ دار اوسا، بوے اوسا، بیٚنہِ ٲسا، یہِ گُزریو۔ امہِ ساتہٕ چھُ انسانس پٮ۪وان یاد، مول اوس فاطمۃ الزہرا رضی اللہ تعالیٰ عنہاس، محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس ابا جان اوس، کائناتن وُچھ نہٕ یُتھ مول، نہ وُچھِ کائنات۔ اور ژوٗرِم چیٖز، یِم غفلتس اندر آسن، یِم وُنہِ تہِ آسن دُنیہکِس یتھ رشتس اندر مست مدہوش، یِمن دُنیہُک محبت آسہِ، ییٚلہِ یِم سیرت رسول صلی اللہ علیہ وسلم بوزن، ییٚلہِ یِم وفات مصطفیٰ صلی اللہ علیہ وسلم بوزن، دُنیا سۭتۍ گژھِ رغبت کم، آخرتٕچ گژھِ رغبت زیادٕ، آخرتس کُن گژھِ لگاو زیادٕ۔ چونکہ سون اولین ہدف چھُ، سُہ گوٚو عقیدٕچ اصلاح۔ عقیدٕ گژھِ صحیح آسُن۔ عمارت چھِ تیٚلہِ مضبوٗط، ییٚلہِ عمارتس بُنیاد آسہِ مضبوٗط۔ عمارتس کرو تیٚلہِ بھروسہٕ، ییٚلہِ امِچ بُنیاد آسہِ مضبوٗط۔ اوے چھِ أسۍ ونان، گۄڈٕنیُک سبق چھُ تاریخُک، اسلامُک، دیٖنُک، أکِس انسان سُنٛد عقیدٕ گژھِ صحیح آسُن۔ نماز، روزٕ، زکوٰۃ، حج، صدقات، خیرات، یہِ سورُے چھُ دیٖنِ اسلامس اندر، مگر اتھ چھُ سٲرسٕے تیٚلہِ شوٗب، ییٚلہِ عقیدٕ صحیح آسہِ۔ قیامس دۄہ گژھِ فٲصلہٕ جنتُک تہٕ جہنمُک عقیدٕ کِس بُنیادس پٮ۪ٹھ۔ أمۍ سُنٛد عقیدٕ کیٛاہ اوس؟ کیٛازِ اگر نہٕ عقیدٕ صحیح اوس، عقیدس اندر چھُ یِوان اللہ تعالیٰ سُنٛد ایمان، بیٚیہِ ایمان انُن رسول اکرم صلی اللہ علیہ وسلمس۔ کِتھ پٲٹھۍ؟ یِتھ کٲٹھۍ ووٚن قرآنن صاحب قرآن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر أمۍ نماز پٔر، عقیدس اندر اوسُس شرک، أمۍ سٕنٛز نماز نہٕ قابل قبول۔ رب چھُ فرماوان سورہ نساء اندر، "ان اللہ لا یغفر ان یشرک بہ"۔ قطعی طور، یعنی رب فرماوان اتھ منٛز چھُنہٕ شکٕے، شک بغٲر۔ اگر رب امہِ بغٲر تہِ ونہِ ہا، اسہِ ٲس نا پستہٕ یقین۔ یہِ چھِ سۄ کتاب ییٚمیُک اولین سبق، یتھ اندر گۄڈے اسہِ وننہٕ آو، "ذلک الکتاب لا ریب"۔ یہِ چھِ سۄ کتاب یتھ کتابہِ منٛز چھِ شک کرنٕچ گنجٲیش چھنہٕ۔ اور رب فرماوان، "ان اللہ"، بے شک کرِ نہٕ پروردگار، "لا یغفر ان یشرک بہ"، تٔمِس انسانس مغفرت یُس شرک کرِ بذات پاک حضرت اللہ جل شانہ جل ذکرہ۔ اور یُس انسان رسالتس اندر شرک کرِ، ییٚمِس رسالتُک سُہ عقیدٕ آسہِ نہٕ کینٛہہ، یُس عقیدٕ بیان کوٚر قرآنن، یُس بیان کوٚر احادیث مبارکن اندر محمد رسول اللہ صلی اللہ علیہ وسلم، أمۍ سٕنٛز نماز کتھ لگہِ، أمۍ سُنٛد زکوٰۃ کتھ لگہِ، أمۍ سُنٛد محبت کتھ لگہِ، ژھوٚرُے محبت، اگر نہٕ عقیدٕ صحیح اوس۔ لہذا چھُ اولین اسباقن اندر گۄڈٕنیُک سبق یِہوٚے، أسۍ کرو پنُن عقیدٕ صحیح۔ سون عقیدٕ گژھِ صحیح آسُن۔ ییٚلہِ عقیدٕ صحیح آسہِ، تیٚلہِ چھِ نمازِ شوٗب، تیٚلہِ چھُ روزن شوٗب، تیٚلہِ چھُ زکوٰتس شوٗب، تیٚلہِ چھُ حج کرنس شوٗب، صدقات خیراتس شوٗب۔ اگر نہٕ عقیدٕ صحیح اوس، تیٚلہِ چھُ یہِ سورُے، اللہ بچٲیِن، ضایع۔ اور عقیدس اندر چھُ یہِ زانُن، یہِ انتقال کوٚر ییٚتھۍ ماہِ ربیع الاول کِس رٮ۪تس اندر محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ کیازِ موت چھِ اکھ قطعی حقیقت، امہِ نِش کوٚر نہٕ آز تام کٲنٛسے انکار۔ تاریخٕچ کتاب کھوٗلِو، دُنیا وٕچھِو، ییٚتہِ اوس فرعون، یُس ونان اوس، "انا ربکم الاعلی۔" اے لوٗکو، بہٕ ہسا چھُس ساروی کھۄتہٕ بوٚڑ رۄب، مے مٲنِو، انکار کٔرِو رۄبِ کائناتس۔ مگر موتس نہٕ انکار، موتس سۭتۍ پیوس ملاقات کرُن۔ ژےٚ تہِ مےٚ تہِ چھُ مَرُن، اَسہِ تہِ چھُ مَرُن، مگر اَسہِ چھُ یہِ عقیٖدس اندر اصلاح کرنٕچ ضروٗرت کہِ کائنات اندر کوٚر انتقال محمد رسول اللہ صلی اللہ علیہ وسلم ہان۔ اللہ تعالیٰ سُنٛد چھُ قانوٗنِ دُنیا یِہوٚے کہِ یُس تہِ کائناتس اندر آو، سُہ انسان چھُنہٕ موتہٕ نِش مستثنا، أمِس چھُ موتس سۭتۍ ملاقات کرُن۔ کائناتس اندر چھِ اکٲے ذات روزن واجِنۍ، سُہ گوٚو صرف ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ اتٮ۪ن تھٲیزیو اکھ یاد کتھ، سۄ گٔے یہِ کہِ أسۍ چھِ ونان بعض اوقاتن اندر، دپان، "نہ حظ، ییٚتہِ کیٛاہ چھُ روزُن؟ روزُن چھُ تسُنٛد ناو، ناوٕے ہوت روزِ نہٕ کینٛہہ۔" پننِس ایٖمانس دیٖزیو نظر، پننِس عقیٖدس دیٖزیو نظر۔ رۄب سُنٛد ناوٕے ہوت روزِ نہٕ، رۄب سٕنٛز ذات روزِ باقٕے۔ سورُے گژھِ فنا۔ اللہ تعالیٰ سٕنٛز ذاتِ مبارک آسہِ زِندَے۔ رۄب سٕنٛز ذات روزِ باقٕے۔ اور امہِ نِش چھُنہٕ کٕہٕنۍ تہِ مستثنا۔ سُہ کمزور ٲسِن، سُہ طاقتور ٲسِن، سُہ امیر ٲسِن، سُہ غریٖب ٲسِن، سُہ پہاڑِ منٛز بسن وول ٲسِن، سُہ بنگلس منٛز روزن وول ٲسِن، موتہٕ نِش نہٕ بچن وول کٕہٕنۍ۔ سارنٕے چھُ اتھ موتس سۭتۍ ملاقات کرُن۔ اوے چھُ قرآنِ مجیدن اسہِ واریاہن آیہِ مبارکن اندر امِچ وضاحت کٔرمٕژ۔ وحی آیہِ کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلمس۔ اور بعض آیتِ مبارکن اندر کوٚر اللہ تعالیٰ ہن موتٕچ عمومیت بیان۔ اور یہِ ووٚن رۄبِ کائناتن کہِ کٲنٛسہِ تہِ انسانس چھُنہٕ موتہٕ نِش بچُن، ذی نفسس چھُ موتس سۭتۍ ملاقات کرُن۔ پٔرۍزیو یورٕ گٔژھِتھ سورۃ آل عمران، سورہ نمبر 3، آیت نمبر 185۔ اور فرمان، "کل نفس ذائقۃ الموت"۔ پرٛٮ۪تھ کٲنٛسہِ ذی نفسس چھُ موتس سۭتۍ ملاقات، ہر کٲنٛسہِ انسانس اتھ موتس سۭتۍ ملاقات کرُن۔ بلکہ چھُ سورہ رحمانس اندر رۄب کران بیان، سورہ نمبر 55، آیت نمبر 26 تہٕ 27۔ رۄب فرمان، "کل من علیہا فان"، سورُے گژھِ فنا۔ ییٚلہِ اللہ تعالیٰ سُنٛد حُکم یِیہِ، یہِ دُنیا گژھِ تباہ تہٕ برباد، سورُے مِٹہِ۔ "وَيَبْقَى وَجْهُ رَبِّكَ ذُو الْجَلَالِ وَالْإِكْرَامِ"۔ اور فرمان پانے باقی روزِ ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ یُس رۄب عظمت وول، یُس رۄب عزت وول، یا رسول اللہ صلی اللہ علیہ وسلم، سورُے گژھِ تباہ تہٕ برباد، سورُے گژھِ فنا، یا رسول اللہ صلی اللہ علیہ وسلم۔ باقی روزِ ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ بلکہ چھِ موت کٮ۪ن حقائقن اندر رۄب کران سورہ سجدہس اندر بیان۔ سورہ نمبر 32، آیت نمبر 11س اندر رۄب کران بیان۔ مخاطب آو ٹھہراونہٕ امام اعظم، امام کائنات محمد رسول اللہ صلی اللہ علیہ وسلم۔ رۄب فرمان، "قل یتوفاکم ملک الموت الذی وکل بکم ثم الی ربکم ترجعون"۔ یِمن ؤنِو یا رسول اللہ صلی اللہ علیہ وسلم، "یتوفاکم ملک الموت"، تۄہہِ منٛز یی ہر کٲنٛسہِ موتُک فرشتہٕ۔ "الذی وکل بکم"، یُس تۄہہِ پٮ۪ٹھ رۄبن چھُ مقرر کوٚرمُت، یا رسول اللہ صلی اللہ علیہ وسلم۔ ثم إلى ربكم ترجعون۔ امہِ پتہٕ چھُ تۄہہِ سارنٕے جمع گژھُن در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ بلکہ چھُ بعض آیت مبارکن اندر اللہ تعالیٰ ہن موت خٲطرٕ وقت مقرر کوٚرمُت۔ اور خبر آیہِ دِنہٕ قرآن مجیدس اندر، سورہ منافقون، سورہ نمبر 63، آیت نمبر 110۔ اور فرمان، "ولن يؤخر الله نفسا إذا جاء أجلها۔" اور فرماوان، ییٚلہِ یہِ موت چھُ وقت واتان، مقرر وقت، اتھ چھُنہٕ پتہٕ ہیوٚر بۄن گژھان۔ نہ حض، وُنہِ چھم کوٗر نکھٕ والنَے۔ نہ حض، مےٚ چھِ اولاد۔ نہ حض، یِم چھِ معصوم بچہِ۔ نہ حض، بہٕ چھُس وُنہِ لۄکُٹ۔ موتس نِش نہٕ لۄکُٹ تہٕ بوٚڑ۔ موت نہٕ سونٛچان، یہِ چھا کھٮ۪تھ چٮ۪تھ کِنہٕ کھٮ۪نَے۔ موت نہٕ سونٛچان، پتھ کُن کُس۔ موتس سۭتۍ سارنٕے کرُن ملاقات مقرر وقتس پٮ۪ٹھ۔ اتھ چھُنہٕ ہیوٚر بۄن گژھان۔ اوے چھُ اَسہِ رۄب بار بار ونان، امہِ موتہٕ خٲطرٕ کٔرِو تیٲری، پنُن پان کٔرِو پریپیئر امہِ خٲطرٕ، یُتھ نہٕ تِہنٛز باج گٔژھِو، یِمن متعلق رۄبن کوٚر أتھۍ سورۃ المنافقونس اندرٕے بیان۔ اور فرماوان، "وَأَنفِقُوا مِمَّا رَزَقْنَاكُمْ۔" اے میانیو بندو، پنُن مال کٔرِو خرٕچ، یُس مال تۄہہِ عطا کوٚروٕ ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ وۄنۍ زن کرٕ ہا بہٕ تۄہہِ سوال، یُس تۄہہِ مال چھُ، یُس تۄہہِ دولت چھِ، یہِ کٔمۍ سٕنٛز؟ رۄب دپان، یہِ چھُ میون مال۔ ییٚلہِ مالٕچ ضروٗرت آسہِ اسلامس، أسۍ دِمو نا مال؟ ییٚلہِ مالٕچ ضروٗرت آسہِ دیٖنس، دیٖن کٮ۪ن پروگرامن، أسۍ گژھو امہِ ساتہٕ برونٛہہ آسٕنۍ۔ أسۍ گژھو پنُن پان برونٛہہ دِنۍ پیش کٔرِتھ۔ یِتھ کٲٹھۍ برونٛٹھ ٲسۍ لاران صحابۃ الکرام رضوان اللہ تعالیٰ علیہم۔ اور فرمان، "وَأَنفِقُوا مِمَّا رَزَقْنَاكُمْ۔" اے میانیو بندو، پنُن مال کٔرِو خرٕچ، یُس مال تۄہہِ رۄبن چھُ کوٚرمُت عطا۔ کمہِ برونٛہہ؟ اور فرمان، "مِن قَبْلِ أَن يَأْتِيَ أَحَدَكُمُ الْمَوْتُ۔" امہِ برونٛہہ ییٚلہِ تۄہہِ منٛز کٲنٛسہِ أکِس موت چھُ یِوان، موتُک فرشتہٕ چھُ یِوان، ییٚلہِ أمِس موتس سۭتۍ گژھان ملاقات، فیقول، امہِ پتہٕ چھُ یہِ ونان، کرٛٮ۪کھ چھس ژلان نیٖرِتھ، یا رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ کرٛٮ۪کھ دِوان؟ فرمان، "رب لولا أخرتني إلى أجل قريب فأصدق وأكن من الصالحين۔" کرٛٮ۪کھ چھس ژلان نیٖرِتھ، اے میانہِ رۄبا، اے میانہِ معبودِ برحقا، بہٕ چھسے چانہِ دربارٕ منگان، لولا أخرتني إلى أجل قريب، اے میانہِ رۄبہٕ، ژٕ دِ مےٚ ہنا وقت، تھوڑا مہلت دِم، ژٕ کیٛاہ کرِہکھ؟ یہِ ونان، فأصدق وأكن من الصالحين، رۄبا، بہٕ کرٕ ہا وۄنۍ صدقہٕ و خیرات، رۄبا، بہٕ بنہٕ ہا نیکوکارن اندر، بہٕ اوسُس اوٚتتھ تام نافرمانن اندر، بہٕ اوسُس نہٕ اوٚتتھ تام خرچاون وول۔ رۄبا، فيقول رب لولا أخرتني إلى أجل قريب، اے میانہِ رۄبہٕ، مےٚ دِ ہنا وقت، ہنا دِ مےٚ مہلت، ژٕ کیٛاہ کرِہکھ؟ فأصدق وأكن من الصالحين۔ یہِ وَنہِ، رۄبا، بہٕ کرٕ ہا چانہِ دربارٕ مال خرٕچ، بہٕ کرٕ ہا صدقہٕ و خیرات، وۄنۍ بنہٕ ہا نیکوکار۔ مگر امہِ پتہٕ چھُنہٕ موقعہٕ میلان۔ ییٚلہِ موتس سۭتۍ ملاقات گوٚو، امہِ پتہٕ چھُنہٕ موقعہٕ میلان کینٛہہ۔ امہِ پتہٕ نہٕ زِندٕ کرنہٕ یِوان، امہِ پتہٕ چھُنہٕ موقعہٕ دِنہٕ یِوان۔ ولن يؤخر الله نفسا إذا جاء أجلها۔ اے میانہِ بندٕ، ییٚمِس پنُن مقرر وقت ووت، اتھ نہٕ ہیوٚر بۄن گژھان، اتھ نہٕ واپسٕے گژھان۔ تُہۍ بوٗزِو واریاہ واقعات۔ دَپان، نہ حض، أکِس ماجہِ گُزریو اولاد، ییٚمِس پیٖرن اوس ووٚنمُت، أمِس میلی شفا۔ ییٚلہِ یہِ گُزریو، پیٖر لاریو پانے، ملک الموتس نیُن واپس أمۍ سُنٛد روح۔ یہِ گوٚو رۄب سٕنٛدِس دربارس منٛز۔ دٔپنس، "اے رۄبا، أمۍ پیٖرن لگٲوٕم چپاتھ، بیٚیہِ نیوٗم روح تہِ واپس۔" رۄبن دوٚپُس، "توتہِ نیٖنی اکوے روح واپس، توتہِ دوٚپنی نہٕ زٔمیٖنس پٮ۪ٹھ ٲسۍ زِ نہٕ یِونٕے۔" رۄب دپان قرآنِ مجیدس اندر، "ولن یؤخر اللہ نفسا اذا جاء اجلها واللہ خبیر بما تعملون۔" اللہ تعالیٰ چھُ خبردار، زانن وول تُہۍ کیٛاہ چھِو کران۔ رۄب فرماوان، ٹوٹل چھنہٕ مہلت، ٹوٹل چھُنہٕ موقعہٕ دِنہٕ یِوان۔ ییٚمِس موتس سۭتۍ گوٚو ملاقات، امہِ پتہٕ نہٕ واپس۔ آ سون عقیدٕ، آ سون ایمان چھُ محمد رسول اللہ صلی اللہ علیہ وسلمن متعلق، یتھ اندر تِمو فرموو صحابن ٲخری وقتس اندر، ییٚلہِ خطبہٕ دیُت رسول اکرمن صلی اللہ علیہ وسلمن پننٮ۪ن صحابن، فرمووُکھ، "میانیو صحابو، یہودن تہٕ نصاراہن کٔرٕو رۄبِ کائناتن لعنت۔" کیازِ حض؟ "اتخذوا انبیاء قبورهم المساجد۔" تِمو بنایہِ انبیاہن ہٕنٛز قبرٕ مسجد، سجدٕ گاہ۔ تِم ٲسۍ ترٛاوان انبیاء کرامن سجدٕ۔ اللہ اکبر۔ لگہٕ ہا بلاے رسول اکرم صلی اللہ علیہ وسلم۔ دنیا منٛز نیران نیران تہِ صحابن عقیدُک اصلاح کران رسول اکرم صلی اللہ علیہ وسلم۔ فرمووُکھ، تِمن کٔر رۄبن لعنت۔ وجہ بنیو، تِم ٲسۍ پیغمبرن ہٕنٛز قبرن پٮ۪ٹھ سجدٕ ترٛاوان۔ ییٚتہِ ترٛوو کٲشرٮ۪و واریاہن جاین سجدٕ۔ رب العالمین کٔرِن ہدایت۔ آمین یا رب العالمین۔ فرمووُکھ، یُتھ نہٕ تُہۍ کٔرِو۔ فرمووُکھ، میٲنۍ قبر بنٲوزیو نہٕ سجدٕ گاہ۔ میانہِ قبرِ پٮ۪ٹھ ٲسۍزیو نہٕ عیٖد مناوان۔ لگہٕ ہا بلاے رسول اکرم صلی اللہ علیہ وسلم۔ لگہٕ حض بلاے یِمن کلامن، گژھنس میٲنۍ جوٲنی قربان یِمن کلامن۔ فرمووُکھ، اکھ نسخہٕ دِمہو، تُہۍ ٲسۍزیو درود پران رسول اکرم صلی اللہ علیہ وسلمس۔ بے شک چھُ تُہُنٛد درود مےٚ تانۍ واتناوان ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ کِتھ کٲٹھۍ واتناوان، تہِ چھُ زانان پانے رۄبِ کائنات۔ ییٚتہِ چھُ کٲشُر ونان، دپان، نہ حض، گرٕ واجنہِ تہِ چھِ پیش یِوان کرنہٕ، انا للہ و انا الیہ راجعون۔ تیٚلہِ گوٚوا مشرف رسول اکرم صلی اللہ علیہ وسلم؟ نعوذ باللہ۔ فرمووُکھ، یِمو بنایہِ سجدٕ گاہ، میانہِ قبرِ پٮ۪ٹھ نہٕ عیٖد، میانہِ قبرِ پٮ۪ٹھ نہٕ سجدٕ۔ اور تاریخ چھِ گواہ، از تام گُزرے 1450 ؤری۔ از تہِ ییٚلہِ حٲج صٲب گژھن یا عمرہ کرن وول گژھن، واتنٲونو سارنٕے پروردگار۔ میٲنِس مٲلِس ماجہِ تہِ واتنٲیِن، تۄہہِ تہِ واتنٲونو، مےٚ تہِ واتنٲیِن رۄبِ کائنات۔ بار بار کرنٲیِن زیارت بیت اللہ۔ آمین یا رب العالمین۔ از تہِ اگر کانٛہہ حٲج صٲب ییٚلہِ روضِ پاکٕچ زیارت چھُنہ کران، اتٮ۪ن چھُ عالم آسان بِہِتھ، اتٮ۪ن چھُ سیکیورٹی آسان بِہِتھ۔ کاش کانٛہہ مسلمان جرأت کرِ ہے، روضِ پاکس کُن تُلہِ ہے اتھٕ، پتہٕ دپہِ ہے، بہٕ منٛگہٕ دعا روضِ پاکس نِش محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُکُن دِنس نہٕ اتھٕ تُلنہٕ، تاریخ چھِ گواہ۔ اتھ چھُ منع کوٚرمُت رسول اکرمن صلی اللہ علیہ وسلمن گۄڈے۔ فرمووُکھ، عیٖد ٲسۍزیو نہٕ مناوان، سجدٕ گاہ بنٲیزیو نہٕ۔ آ، فرمووُکھ، رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، میانہِ حجرہ مبارکہٕ پٮ۪ٹھ، ما بین بیتی و بین منبری روضۃ من ریاض الجنہ۔ فرمووُکھ، میانہِ حجرہ مبارکہٕ پٮ۪ٹھ میٲنِس منبرِ مبارکس تام یہِ ٹُکڑٕ کوٚروٕ جنتُک ٹُکڑٕ بیان رسول اکرمن صلی اللہ علیہ وسلم۔ اتھ منٛز پٔرِو نماز۔ الحمدللہ، اسہِ چھُ واریاہہِ لٹہِ موقعہٕ میلیومُت۔ انسان چھُ برابر جنتس منٛز نماز پران۔ تۄہہِ سارنٕے پرنٲونِو اتہِ نماز پروردگار۔ مگر ونُن چھُ مےٚ، دُنیا منٛز چھُنہٕ کٲنٛسہِ انسانس موتہٕ نِش چھُٹکارٕ میلیومُت۔ سارنٕے پیٚیہِ موتس سۭتۍ ملاقات کرُن۔ اور رب فرمان، "ولن يؤخر الله نفسا إذا جاء أجلها۔" ییٚلہِ مقرر وقت چھُ واتان، اتھ چھُنہٕ ہیٚر بۄن گژھان۔ 1 سیکنڈ حض، 1 سیکنڈ۔ أمِس زن آسہِ ہے کینٛہہ ونُن، مقرر وقت ووت، یہِ ہیٚکہِ نہٕ ؤنِتھ۔ دُنیہُک کانٛہہ طاقت چھا یُس أمِس وننایہِ؟ نہ حض، کُس وننایس؟ ییٚلہِ أمِس مقرر وقت واتان، بلکہِ چھُ سورۃ القافس اندر رب کران بیان، آیت نمبر 19، سورہ نمبر 50 اندر رب فرمان، "وجاءت سكرة الموت بالحق۔" یا رسول اللہ صلی اللہ علیہ وسلم، موتٕچ سختی حض آیہِ حق سان، یا رسول اللہ صلی اللہ علیہ وسلم۔ موتہٕ وِزِ چھُ واریاہ تکلیف آسان، رب کٔرِن یہِ تکلیف سہل تہٕ آسان۔ فرمووُکھ، "ذلك ما كنت منه تحيد۔" اور ییٚتے پٮ۪ٹھ چھُ انسان، ییٚلہِ أمِس زُو چھُ نیران، ییٚلہِ انسان چھُ گُزران، اور امے پٮ۪ٹھ چھُ انسان سُنٛد شروع گژھان۔ ییٚلہِ أمِس موتٕچ سختی چھِ یِوان، یا رسول اللہ صلی اللہ علیہ وسلم، یعنی موتُک وقت، یہِ چھُ حق واضح کوٚرمُت بیان، تِمو وعدن ہٕنٛز صداقت ظٲہِر گژھان، یِم بیان کٔرۍ قرآنِ مجیدس اندر ربِ کائناتن، یِم بیان کٔرۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بلکہ آو سورۃ النساء کہِ حوالہٕ بیان کرنہٕ، آیت نمبر 78، سورہ نمبر 4، رب فرمان، "أينما تكونوا يدرككم الموت ولو كنتم في بروج مشيدة۔" یا رسول اللہ صلی اللہ علیہ وسلم، یِمن ؤنِو، تُہۍ ییٚتٮ۪ن تہِ ٲسِو، ییٚتٮ۪ن تہِ تُہۍ ٲسِو، تۄہہِ ترٛایہِ نہٕ یہِ موت یَلہٕ کینٛہہ۔ تَتٮ۪ن تہِ یی تۄہہِ موت، ییٚتٮ۪ن تُہۍ ٲسِو۔ رب فرمان، "ولو كنتم في بروج مشيدة"، ہرگاہ تُہۍ مضبوٗط قلعن اندر تہِ ٲسِو، اور تہِ واتہِ تۄہہِ موت۔ معنی کیٛاہ چھُ رب سُنٛد؟ معنی گوٚو، موتہٕ نِش چھُنہٕ چھُٹکارٕ۔ اتھ موتس سۭتۍ چھُ سارنٕے کرُن ملاقات۔ اور اتھ موتس سۭتۍ کوٚر ملاقات محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ اتھ موتس سۭتۍ چھُ سارنٕے اسہِ کرُن ملاقات۔ یہِ چھُ سُہ موت ییٚمہِ نِش عام، ییٚمہِ سۭتۍ خاص، خاص الخاص انبیاء کرام علیہم الصلوۃ والسلام، تِمن تہِ پیوٚو سارنٕے اتھ موتس سۭتۍ ملاقات کرُن۔ اور اتھ موتس سۭتۍ کوٚر ملاقات امام اعظم محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ بلکہ چھُ پیغمبران عظام علیہم الصلوۃ والسلامن ہُنٛد تذکر قرآن مجیدس اندر رب کران بیان۔ کمن متعلق؟ قرآن مجیدس اندر چھُ آمُت حضرت ابراہیم، حضرت یعقوب علیہم الصلوۃ والسلام، یِہنٛز نصیحت، یِہنٛز وصیت ذکر کران رب قرآن مجیدس اندر۔ سورۃ البقرہ، سورہ نمبر 2، آیت نمبر 132 اندر۔ رب فرمان، "ووصى بها إبراهيم بنيه ويعقوب۔" رب فرماوان، وصیت کٔر ابراہیم علیہم الصلوۃ والسلامن، یعقوب علیہم الصلوۃ والسلامن پننٮ۪ن اولادن، یا رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ وصیت آیہِ کرنہٕ اولادن؟ "يا بني إن الله اصطفى لكم الدين فلا تموتن إلا وأنتم مسلمون۔" تُہنٛدِ خٲطرٕ کوٚر پسندیدٕ دیٖن ربِ کائناتن، سُہ گوٚو دیٖنِ اسلام۔ پسندیدٕ دیٖن، دیٖنِ اسلام کوٚر ربن تُہنٛدِ خٲطرٕ پسند۔ تۄہہِ چھِو أسۍ نصیحت کران، "فلا تموتن إلا وأنتم مسلمون۔" اے سانیو اولادو، مٔرزیو نہٕ، ییٚلہِ مٔرِو تُہۍ گٔژھِو آسٕنۍ مسلمان۔ معنی گوٚو یِمن تہِ اوس مرُن۔ اوے کٔر مالیو نصیحت پننٮ۪ن اولادن، أسۍ تہِ چھِنہٕ امہِ نِش مستثنا، اسہِ تہِ چھُ موتس سۭتۍ ملاقات کرُن، مگر امہِ برونٛہٕے چھِو تُہۍ اسہِ نصیحت وصیحت کران، ییٚلہِ تۄہہِ مرنُک وقت واتہِ تُہۍ گٔژھِو آسٕنۍ مسلمان۔ تُہۍ گٔژھِو آسٕنۍ أتھۍ دیٖنس پٮ۪ٹھ، یتھ ربن ووٚن قرآنِ مجیدس اندر، "ان الدین عند اللہ الاسلام"۔ بے شک چھُ ربس نزدیٖک ساروی کھۄتہٕ پسندیدٕ دیٖن، سُہ گوٚو دیٖنِ اسلام۔ اور ابراہیم، یعقوب علیہم الصلوۃ والسلامن ہُنٛد سُہ اولاد، یِمن اسلام کِس حالتس پٮ۪ٹھ مرنٕچ نصیحت تہٕ وصیحت چھِ یِم کران۔ اللہ اکبر۔ یِم چھِ پننٮ۪ن اولادن نصیحت کران۔ کیٛاہ ابراہیم علیہ الصلوۃ والسلامس ٲس نا یہِ پتہ کہِ میون اولاد اسماعیل علیہ الصلوۃ والسلام، اسحاق علیہ الصلوۃ والسلام، یِم آسن نبی، یِمن تہِ اللہ تعالیٰ ہن اعزاز کوٚر عطا، یِمن تہِ ربِ کائناتن نبوتُک تاج گوٚنڈ، مگر امہِ باوجود چھُکھ ابراہیم ونان، موت نِش چھِو نہٕ تُہۍ تہِ مستثنا، تۄہہِ تہِ چھُ موتس سۭتۍ ملاقات کرُن۔ اور تمام انبیاء کرام علیہم الصلوۃ والسلام، یِمو ساروی کھۄتہٕ موتس سۭتۍ ملاقات۔ اوے چھُ اکھ عربی شٲعر لیکھان، "الموت قدح کل نفس شارب"۔ یہِ موت چھُ بتحقیق، یہِ موتُک پیالہٕ چھُ ہر کٲنٛسہِ ذی نفسس چیوٚن۔ "والقبر باب کل نفس داخلہ"۔ قبر چھُ گۄڈٕنیُک دروازٕ، امہِ کِنۍ چھُ ہر کٲنٛسہِ دٲخل۔ اسہِ چھُ امہِ کِنۍ دٲخل گژھُن۔ امہِ پتہٕ چھُ اتہِ سوال و جواب۔ اللہ اکبر۔ اتی وننہٕ، "من ربک ومن نبیک وما دینک"۔ ون سا کُس اوسُے رۄب؟ ون سا کُس اوسُے رہبر تہٕ رہنما؟ ون سا کیٛاہ دیٖن ہٮ۪تھ آکھ؟ کیٛاہ دیٖن اوسُے؟ کتھ پٮ۪ٹھ اوسُکھ عمل کرن وول؟ اگر سوالن جواب درٛاس، امہِ پتہٕ یِیَس ژوٗرِم سوال کرنہٕ، ون سا ژےٚ کتہِ ہیوٚچھُتھ یِمن سوالن ہُنٛد جواب؟ یہِ دپٮ۪س، بہٕ ہسا اوسُس کتاب اللہ پرن وول، بہٕ اوسُس قرآنِ مجید پرن وول، بہٕ ہسا اوسُس سیرتِ محمد رسول اللہ صلی اللہ علیہ وسلم پرن وول۔ تِموٕے ہیٚچھنووُس، تمے تل زونُم پنُن معبودِ برحق، تِموٕے تل زونُم پنُن رہبرِ اعظم محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ اوس دیٖن، مےٚ اوس اسلام پوٚرمُت، "ان الدین عند اللہ"۔ مےٚ اوس پوٚرمُت قرآنِ مجیدس اندر، "ومن یبتغ غیر الاسلام دینا فلن یقبل منہ"۔ اور ربن کوٚر بیان، اسلام بغٲر اگر بدل کانٛہہ دیٖن ہٮ۪تھ آیوٕ، سُہ دیٖن چھُنہٕ میانہِ دربار قابلِ قبول۔ أسۍ ٲسۍ اوے اسلامس پٮ۪ٹھ پکن وٲلۍ، أسۍ ٲسۍ قرآن پرن وٲلۍ۔ بلکہِ چھُ بیٛاکھ واضح دلیٖل رب قرآنِ مجیدس اندر بیان کران، سورہ بقرہ اندرے، سورہ نمبر 2، آیت نمبر 133 اندر۔ رب فرمان، "ام کنتم شہداء اذ حضر یعقوب الموت"۔ امہِ سۭتۍ چھِ أچھ کھُلان واللہ۔ رب کران بیان، کیٛاہ تُہۍ ٲسوا تمہِ وقتہٕ موجود ییٚلہِ یعقوب علیہ الصلوۃ والسلامس موتس سۭتۍ گوٚو ملاقات؟ یہِ اوس نہٕ از پیغمبر، تیٚلہِ گژھِ ہن نہٕ پیغمبر مرٕنۍ دُنیا منٛز، مگر سارنٕے چھُ موتس سۭتۍ ملاقات کرُن۔ رب فرمان، "اذ قال لبنیہ"، امہِ وقتہٕ چھُ یہِ اولادن ونان۔ کُس حظ؟ یعقوب علیہ الصلوۃ، "ما تعبدون من بعدی"، اے میانیو اولادو، میانہِ مرنہٕ پتہٕ کٔمۍ سٕنٛز عبادت کٔرِو؟ یہِ ونہِ ہن نا مٲلۍ سٕنٛز کرو۔ اسے مول اوس پیغمبر، مٲلۍ سٕنٛزٕے کرو۔ نہ حظ، اسہِ چھُ بُزرگ، اسہِ چھُ فلٲنۍ، اسہِ چھُ فستٲنۍ۔ یہِ چھُ گۄڈٕنیتھٕے عقیدس اصلاح یِمن کران۔ "اذ قال لبنیہ ما تعبدون من بعدی"، میانیو گوٚبرو، مےٚ چھُ ٲخری وقت، تَلہٕ سا مےٚ ؤنِو، مےٚ پتہٕ کٔمۍ سٕنٛز عبادت کٔرِو؟ "قالوا نعبد الہک و الہ آبائک ابراہیم و اسماعیل و اسحاق الہا واحدا"۔ اے ابا جان، اے یعقوب علیہ الصلوۃ والسلام، أسۍ کرو تٔمِس ربِ کائنات سٕنٛز عبادت، یُس چون معبودِ برحق، یُس معبودِ برحق اوس ابراہیم علیہ الصلوۃ والسلامس، اسماعیل علیہ الصلوۃ والسلامس، اسحاق علیہ الصلوۃ والسلامس، الہا واحدا، یُس کُن معبودِ برحق، ییٚمِس نہٕ شریٖک۔ رب فرماوان، یِمو ووٚن، "ونحن له مسلمون"، أسۍ چھِ تٔمۍ سٕنٛدی فرما بردار۔ ربس سۭتۍ نہٕ نافرمانی۔ سون عقیٖد چھُ، سون ایمان چھُ، اَسہِ چھُ موتس سۭتۍ ملاقات کرُن، مگر أسۍ روزو مرنس تام عبادت کران ربِ کائنات سٕنٛز۔ یُس عبادت کران اوس أمِس معبوٗدِ برحق سٕنٛز، ابراہیم، اسماعیل، اسحاق علیہم الصلوۃ والسلام، أمۍ سٕنٛزٕے عبادت کرو۔ اتھ آیتس اندر چھُ یعقوب علیہ الصلوۃ والسلام سٕنٛدِ موتُک تذکر رب کران بیان۔ اور اتھ پٮ۪ٹھ چھِ واریاہ دلائل۔ یہِ موضوع روزِ انشاءاللہ برونٛہہ کُن پکان۔ آیندٕ جمعہن اندر ییٚمہِ ساتہٕ ییٚتہِ جمعہ آسہِ، بیٚیہِ کرہوس وضاحت انشاءاللہ۔ رب دِیِن وننس سۭتۍ سۭتۍ عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔